یومِ زن یا یومِ مادر۔ زنہِ منٛز یُس زن ساروی کھۄتہٕ اہم تریٖن زندگی ہُنٛد رول چھُ، سُہ گوٚو موج آسٕنۍ، سُہ گوٚو ماجہِ ہُنٛد اکھ سُہ رول آسُن۔ یہِ یومِ مادر یُس زن حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِس ناوس سۭتۍ اتھ گِرہ لٔج، سُہ چھُ عالمہٕ کِس یومِ مادرس تہٕ یہِ عالمٕچ موج یۄس ٲس، أمۍ سُنٛد یومِ مادر۔ یہِ چھُ زٔمیٖن آسمان فرق تھاوان۔ یتھ یومِ مادرس پٮ۪ٹھ یۄس پاکیزگی، یۄس عفت، یۄس عصمت، یۄس طہارت انسانس حٲصِل چھِ گژھان، یتھ یومِ مادرس پٮ۪ٹھ یۄس زن تقرب چھُ پروردگار عالمہٕ سُنٛد أمِس انسانس حٲصِل گژھان، چھُ یہِ کلچر ہیوٚتُن وارٕ وارٕ یہِ سانٮ۪ن گرن منٛز تہِ پٲدٕ گژھُن، اور اُمید چھِ کہِ برونٛہہ کُنتھ تہِ گژھِ یہِ کلچر تہٕ یہِ ثقافت یۄس زن چھِ فاطمی ثقافت، یہِ گژھِ زیادٕ سے زیادٕ سانٮ۪ن گرن منٛز، سانٮ۪ن محلن منٛز، سانٮ۪ن علاقن منٛز یہِ گژھِ رٲیِج اور اتھ گژھِ ترویج گژھٕنۍ کہِ اکھ گژھِ زنہِ تہِ تکریٖم گژھٕنۍ، بیٚیہِ گژھِ ماجہِ تہِ تعظیٖم گژھٕنۍ۔ لہذا یہِ عظمت یۄس ماجہِ ہٕنٛز چھِ، سۄ تہِ گژھِ یِنۍ بارسس، اور یۄس زن کرامت أمِس زنہِ کٔر پروردگار عالمن عطا، سۄ کرامت تہِ گٔژھ جناب عالی آشکار گژھٕنۍ۔ لہذا یہِ زٔنۍ گٔژھ تمہِ حساب، أسۍ ہٮ۪کو پننٮ۪ن گرن منٛز تہِ تکریٖم کٔرِتھ، کیازِ ہٮ۪کو نہٕ کٔرِتھ؟ أسۍ سٲری چھِ اولاد، اَسہِ چھِ ماجہِ گرن منٛز۔ یِمن موج چھِ گرن منٛز، یِم ہمسر بٔنِتھ پننہِ شریٖکِ زندگی چھےٚ گرس منٛز، خوب تٔمِس ہٮ۪کن تمہِ حساب یتھ دۄہس پٮ۪ٹھ کم سے کم سیرت حضرت فاطمۃ الزہرا سلام اللہ علیہا مد نظر تھٲیِتھ، ہٮ۪کن تٔمِس سُہ اعزاز بخشِتھ، سۄ تکریٖم بخشِتھ، سۄ عظمت بخشِتھ، یۄس عظمت یتھ موج کٔشیٖرِ منٛز واریاہ کالہٕ پٮ۪ٹھ ازدس چھِ دِژمٕژ۔ ییٚمۍ سُہ یُس زن بیٛاکھ اکھ ثقافت اَسہِ پٲدٕ چھِ کٔرمٕژ، بیٛاکھ اَسہِ پنُن سُہ رٮ۪وٲیتی تہٕ سُہ مقٲمی تہذیٖب اکھ بنوومُت چھُ، یتھ مقٲمی تہذیٖبس وۄنۍ نیٚبرِم ایکسٹرنل اکھ تہذیٖبا چھُ یِوان، سُہ تہذیٖب چھُ یتھ انٹرنل تہذیٖبس نیست و نابوٗد کران۔ لہذا اگر بچاو چھُ کُنہِ جایہِ أمِس زنہِ ہٕنٛدِ خٲطرٕ، اگر أمِس عظمت چھِ کُنہِ جایہِ أمِس زنہِ، سُہ میلہِ فقط أکِس تہذیٖبس منٛز، سُہ گوٚو تہذیٖبِ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔